کر فوکس پیش کرتا ہے۔ ہاے دوست، بہٕ چھُس سکینہ۔ ہیلو دوست، بہٕ چھُس عباس۔ عباس تہٕ سکینہ چھِ مالیوا گامس منٛز پننٮ۪ن عیالن سۭتۍ خوشی سان روزان۔ اکہِ دۄہ صبحٲے چھِ عباس تہٕ سکینہ سکول گژھان۔ عباس اوس پننٮ۪ن دوستن سۭتۍ سکول کِس کلاس رومس منٛز گِنٛدان، ییٚلہِ زن استاد سبق نِوان اوس۔ عباس، کیٛاہ ژٕ ہیٚککھا امیُک حساب لگٲوِتھ؟ نہ، مےٚ چھُنہٕ سمجھان۔ عباس، یہِ چھُ یوٗتاہ سادٕ حساب زِ مےٚ ٲس نہٕ تۄہہِ نِش امِچ توقع۔ کیٛاہ تُہۍ چھِو نا گرس منٛز نمبرن ہٕنٛز مشق کران؟ بہٕ چھَس یژھان پگاہ تُہُنٛد سٲری ہوم ورک وُچھُن۔ میون ہوم ورک؟ ٹھیٖک چھُ، ٹیچر۔ عباسس کیٛاہ گوٚو؟ تُہۍ چھِو پریشان؟ میٲنِس اُستادن دِژ مےٚ ڈانٛٹھ تِکیٛازِ بہٕ ہیوٚک نہٕ اکھ سادٕ ریاضی ہُنٛد حساب کٔرِتھ۔ اے عباس، امیُک وجہ چھُ یہِ زِ تُہۍ چھِو نہٕ پرٛٮ۪تھ دۄہ سکولس منٛز پرناونہٕ یِنہٕ والٮ۪ن چیٖزن پٮ۪ٹھ عمل کران۔ امی مۄکھٕ چھُ اسہِ ہوم ورکُک عمل دِنہٕ یِوان، یُس اکھ نفر کامل بناوان چھُ۔ کیٛاہ ژٕ ہیٚککھا مےٚ اتھ مُتعلق اکھ دٔلیٖل ؤنِتھ تاکہِ بہٕ ہیٚکہٕ سکینہ بہتر پٲٹھۍ سمجھِتھ؟ آ عباس، بہٕ ونہٕ تۄہہِ اکھ دٔلیٖل۔ ہوم ورک چھِ اہم۔ اکہ وقتہٕ، زٕ گلہٕ ٲسۍ سکولس پٮ۪ٹھ روزان یتھ کیس تہٕ ڈیکس ونان چھِ۔ أمۍ سٕنٛزِ ماجہِ ہیٚچھنوو سُہ پرٛٮ۪تھ دۄہ أکِس تھدِس کُلِس پٮ۪ٹھ رنٛگُن۔ کیس اوس پرٛٮ۪تھ دۄہ پریکٹس خٲطرٕ کُلِس پٮ۪ٹھ کھسان، ییٚلہِ زن ڈیکس اوس شاخس پٮ۪ٹھ لیٹان تہٕ پرٛٮ۪تھ وِزِ چھُ گری دار میوٕ کھٮ۪وان۔ اکہِ دۄہ کٔر أکۍ عقابن تِمن پٮ۪ٹھ حملہٕ کرنٕچ کوٗشش۔ کیس جول کُلِس پٮ۪ٹھ مگر ہیوٚک نہٕ ڈیک کٔرِتھ۔ تٔمۍ ووٚتھ خوفس منٛز سیوٚد بۄن تہٕ کوٚرُن پنُن پان شدیٖد زخمی۔ امہِ پتہٕ ہیٚچھ ڈیکسن پنُن سبق تہٕ کٔرٕن پرٛٮ۪تھ دۄہ کُلِس پٮ۪ٹھ رینٛگنٕچ مشق شروٗع۔ سُہ گوٚو اتھ منٛز کامل۔ تہٕ اکہِ دۄہ ییٚلہِ عقابن تِمن پٮ۪ٹھ حملہٕ کرنٕچ کوٗشش کٔر، سُہ آو جلدی بۄن تہٕ تھووُن پنُن پان محفوٗظ۔ عقاب ووٚتھ شرارتس منٛز تِکیٛازِ سُہ ہیوٚک نہٕ ییٚمہِ لٹہِ ڈیک رٔٹِتھ۔ ڈیکسس آسہِ ہے واریاہ بُرٕ پٲٹھۍ زخمی گوٚمُت۔ سکینہ، امیُک مطلب چھُ زِ پریکٹس چھِ أکِس نفرس کامل بناوان۔ یہِ چھُ صحیح۔ واہ سکینہ، تۄہہِ کِتھ کٔنۍ کوٚر امیُک یوٗت جلدی حساب؟ یہِ چھُ سٲرسٕے پریکٹس مُتعلق۔ عباس، ہمیشہ پنُن ہوم ورک پوٗرٕ کرنہٕ سۭتۍ میلہِ تۄہہِ سٮ۪ٹھاہ پریکٹس۔ اکہِ لٹہِ ییٚلہِ تُہۍ حساب کرنس منٛز اصل ٲسِو، تُہۍ ہیٚکِو یہِ بِل میانہِ بدلہٕ بنٲوِتھ۔ ہاں ہاں، بہٕ کرٕ بِلن ہُنٛد تہِ حساب۔ سکینہ، بہٕ چھَس وۄنۍ بِلن ہُنٛد حساب لگاونہٕ خٲطرٕ تیار۔ یہِ چھُ اکھ واریاہ اصل عباس۔ وۄنۍ چھِ تُہنٛز ذمہٕ دٲری زِ یِمن بِلن ہُنٛد حساب لگاوُن، میٲنۍ بٔڑ نیٚچو۔ زبردست کٲم سکینہ۔ از چھُ اسہِ ہوم ورکس مُتعلق ہیٚچھمُت زِ یہِ چھُ اہم۔ ٹھیٖک چھُ دوستو، بیٚیہِ کہِ قسطس منٛز مِلِو نٔیِس دٔلیٖلس سۭتۍ۔ الوداع۔